JK news alert updates देखने वाले सभी नाजरीन को हमारा प्यार भरा सलाम पेश। और नाजरीन कराम, जिस लेडी की आप स्क्रीन पे तस्वीर देख रहे हो, इस लेडी का ये कहना है कि मेरा हस्बैंड जो है वो भाग गया है किसी और लेडी के साथ, और जिसके साथ वो भाग गया है उसके भी तीन बच्चे हैं, और इसका हस्बैंड जो है उसके भी तीन बच्चे हैं, यानी कि इन दोनों के भी तीन बच्चे हैं, और जिसके साथ वो भाग गया उस लेडी के भी तीन बच्चे हैं। मजीद क्या कुछ कहना है वाइफ का, ये भी हम जानने की कोशिश करेंगे। उससे पहले आप सभी से मेरी एक छोटी सी रिक्वेस्ट है, अगर कोई चैनल पर नया है तो चैनल को सब्सक्राइब जरूर करना और बेल आइकन को भी साथ दबाना, ताकि जब भी मेरा नया वीडियो अपलोड हो जाएगा, सबसे पहले वो आपके पास आ जाएगा। चलिए नाजरीन, सबसे पहले मैं आप लोगों को ये वीडियो क्लिप दिखाऊंगा, आपको सब कुछ समझ में आ जाएगा कि आखिर मामला क्या है। वीडियो को एंड तक जरूर देखना, क्योंकि बाद में आप लोगों का यही कहना होता है कि आखिर क्या कुछ हुआ है। चलिए फिलहाल हम इस वीडियो क्लिप को देखेंगे। خانٛدار حظ ژوٚلمُت ترٛےٚ شُرۍ ہٮ۪تھ بیٚکِس زنانہِ سۭتۍ حظ۔ تٔمِس تہِ چھِ ترٛےٚ شُرۍ حظ۔ بہٕ چھَس گُزٲرِش کران، ییٚتہِ تہِ یہِ چھِنہٕ حظ، تِم کٔرِن مےٚ کانٹیکٹ، بہٕ دِمہٕ پَنُن کانٹیکٹ نمبر، تِم کٔرِن سا اَسہِ فون حظ۔ مےٚ حظ چھِ بَچہِ ترٛےٚ حظ، مےٚ چھِ بٔچی اَکھ، بیٚیہِ چھِ مےٚ نیٚچی زٕ حظ۔ یِم رٔٹِن تِمَن واپَس، یِم کٔرِن سا میون فٲصلہٕ۔ بیٚیہِ چھُ مےٚ ہیہَر باب، سُہ چھُ مےٚ وَنان آسان، "ژٕ ہےٚ مۄنٛڈ ماجہِ حِصہٕ، ژٕ کھال سا مکان۔" یہِ چھِنہٕ أمِس اَکٕے غلطی حظ، یہِ چھِ أمِس یہِ ترٛیٚیِم غلطی حظ۔ میون اِنصاف کٔرِو، بہٕ چھَس گُزٲرِش کران، مےٚ کٔرِو اِنصاف، بہٕ چھَس مٲلۍ یتیٖم بٔچی حظ۔ تُہۍ وٕچھِو، ییٚکیٛاہ چھُ ییٚمۍ سُنٛد فوٹو أمِس بٔچی ہُنٛد۔ یہِ اوس تَمہِ ساتہٕ ماستٕر بیٚنہِ سۭتۍ حظ پھَسیومُت۔ اہن حظ، آ، تٔمِس سۭتۍ حظ اوسُس خانٛدر کٔرِتھ۔ أتۍ کَرے مےٚ گَرِ یِمَن شُرٮ۪ن ہِنٛدۍ موٗجوٗب۔ مےٚ ووٚن، آز چھےٚ مےٚ موج، پَگاہ آسٮ۪م نہٕ کینٛہہ۔ مےٚ سونٛچے پنٛنہِ زِندگی ہُنٛد، بیٚیہِ یِمَن شُرٮ۪ن ہُنٛد حظ۔ مگر یہِ درٛاو نہٕ تٔمۍ تیُتھ کِہیٖنۍ نہٕ۔ أمۍ تُل أتی تَتھ ناجٲیزِ فٲیدٕ، شریٖف تہِ تُل أمۍ ناجٲیزِ فٲیدٕ حظ۔ یہِ اوس لۄکچہِ عیٖز دۄہ اوس یہِ ییٚتی روٗد روزدار تہٕ اَصٕل پٲٹھۍ تہٕ روٗد یہِ۔ اہن حظ، آ۔ أتۍ کٔر أمۍ کٲم تہٕ أتھۍ منٛز چھِ، مطلب، خبر کَتھ منٛز، پب جی منٛز چھا یِمَن لَو گوٚمُت، کَتھ منٛز چھا یِمَن لَو گوٚمُت، سُہ زانہِ اللہ تعالیٰ۔ بہٕ ٲسٕس نہٕ آسان أمِس سۭتۍ 24 گٲنٛٹہٕ۔ بہٕ ٲسٕس صُبحٲے نیران، شامَن اَژان حظ۔ مےٚ کیٛاہ پَے چھِ گَرِ کیٛاہ اوس گژھان۔ بہٕ حظ چھَس گژھان کامہِ حظ، بہٕ چھَس پنٛنہِ اَتھٕ رۄپیہِ 10 زینان حظ۔ بہٕ چھَس موٚزوٗرۍ کران، بہٕ چھَس یِمَن شُرٮ۪ن پالان حظ، پنٛنِس پانَس پالان۔ تُہٕنٛدِس خانٛدارَس کٔمِس سۭتۍ گوٚو رِلیشن؟ سُہ حظ چھُ تیل بٔلۍ بسان، کِنہٕ کَتہِ چھِ بسان، درگاہ تیل بل چھُ سُہ زٔنۍ بسان حظ۔ تٔمِس ییٚلہِ مےٚ أمۍ سٕنٛز یہِ وٕچھ نہٕ حظ، مطلب، یہِ طور طریٖقہٕ کیٛاہ چھِ، أمِس اوس مےٚ ووٚنمُت، "ژٕ چھُکھ لَو کران۔" أمۍ کوٚر قرآن، مےٚ کوٚر تھانَس منٛز تہٕ ترٛوو مےٚ رِپوٹ۔ دوٚپمَس، "یِتھ پٲٹھۍ، یِتھ پٲٹھۍ چھِ یہِ دٔلیٖل۔" تِمو کوٚر نہٕ پُلیٖس والیو غور کِہیٖنۍ حظ۔ اَتہِ ووٚن، عیٖز دۄہ اوس یہِ چکرس گوٚمُت، یہِ اوس وٕچھمُت تٔتی خبر کٔمۍ میٛانیو رِشتہٕ دارو اوس یہِ وٕچھمُت، تِم آے اَسہِ گرٕ، تِمو ووٚن مےٚ، "یِتھ پٲٹھۍ، یِتھ پٲٹھۍ چھِ یہِ دٔلیٖل، چون خانٛدر کَتہِ چھُ؟" ییٚلہِ مےٚ سُہ آو اورٕ گرٕ، ووٚنمَس، "ژٕ کَتہِ اوسُکھ؟" ووٚنُن، "بہٕ اوسُس اوٗرۍ یہِ۔" اَتہِ ووٚنمَس، "ژےٚ کَتہِ أنِتھ یِم پَلو چھٔلِتھ؟" ووٚنُن، "مےٚ چھِ بیٚنہِ اَنان حظ چھٔلِتھ۔" ووٚنمَس، "ژٕ یہِ مےٚ سۭتۍ، بہٕ گژھٕ چانہِ بیٚنہِ نِش، بہٕ وَنہٕ تٔمِس، ژٕ کیٛاہ، ییٚلہِ نہٕ ژےٚ تَنہٕ چھٔلِتھ أمِس یہِ پَلو، آز کِتھ پٲٹھۍ چھٔلِتھ حظ؟" یہِ گوٚو أتی، گوٚو أمِس بولتی بنٛد۔ أتۍ ووٚن أمِس میٛٲنۍ بٲے، ووٚنُس، "ژٕ گژھ گرٕ، أسۍ ہسا کرو چٲنِس مٲلِس تہٕ چانہِ ماجہِ سۭتۍ حظ فٲصلہٕ۔ اَسہِ چھُ آمُت دوٚیِم رِشتہٕ منٛگنہِ تِمَے۔" أتۍ ووٚتھ یہِ تہٕ یہِ درٛاو۔ یہِ آو نہٕ، نہ کوٚر أمۍ أتی فون اَسہِ، نہ ژھٲنٛڈنَس بہٕ أمۍ، نہ ژھٲنٛڈۍ أمۍ شُرۍ۔ أتۍ اوس یہِ آمُت بَجہِ عیٖز دۄہ کورِ سَمکھٕنۍ حظ۔ بہٕ ٲسٕس نہٕ ییٚتہِ گرِ کِہیٖنۍ، بہٕ ٲسٕس گٔمٕژ مٔمی ہِنٛدٮ۪ن سۭتۍ بازر حظ۔ منٛزٕ چھِ گژھان کٔژ تام دۄہ، مےٚ چھِ یِوان 4 دۄہہِ خبر تٔمۍ سٕنٛزٕے، یُس ژٔجمٕژ ٲس زٔنۍ، تٔمۍ سٕنٛدِ گرِکۍ آے مےٚ، خانٛدار آو مےٚ، تٔمۍ سٕنٛدۍ تِم رِشتہٕ دار آے۔ ووٚنُن، "ہے اعجاز کیٛاہ واتیو تۄہہِ؟" مےٚ ووٚنمَس، "سُہ چھُ مےٚ خانٛدار واتان۔" ووٚنُن، کیٛاہ چھِ وَنان یہِ؟ سُہ چھُ ژوٚلمُت، تٔمۍ لٔڑکَن ووٚن، سُہ چھُ ژوٚلمُت میٛانہِ زنانہِ سۭتۍ۔ ییٚلہِ مےٚ پَے لٔج نہ حظ، بہٕ گٔیَس، بہٕ روٗزٕس أکسٕے جایہِ حظ۔ مےٚ چھَنہٕ پَیی، میون ہَش ہیہَر بب گژھان نہ حظ مےٚ فون کَران، یِتھ پٲٹھۍ چھُ ژوٚلمُت چون خانٛدار۔ ییٖتِس کالَس نہٕ تِمَن پَے آسہِ، تِم گژھن، اگر نہٕ تِمَن پَے آسہِ، تِم ہٮ۪کَن نہ حظ اَسہِ فون کٔرِتھ۔ नाज़रीन किराम, आपने इस वीडियो को देखा है, आपकी क्या राय है इस वीडियो के बारे में? कमेंट सेक्शन में मुझे जरूर जवाब दीजिएगा। मेहरबानी करके इस वीडियो को ज्यादा से ज्यादा शेयर कीजिएगा। ये वीडियो जो है, ये हर एक तक जरूर जाना चाहिए, ताकि सभी लोग इस खबर से बाखबर हो। नाज़रीन किराम, मुझे उम्मीद है कि आप लोगों ने इस वीडियो को एंड तक जरूर देखा होगा। मिलते हैं किसी अगले वीडियो में, तब तक के लिए मुझे दीजिए इजाजत। अल्लाह हाफिज।